کٔشیٖرِ منٛز بنیو عمرٕ ٹرینڈ، بنیو نا؟ لگاوان چکرا۔ سٲری چھِنہٕ ہِوی، أڑۍ چھِ خوفِ خۄدا سۭتۍ تہِ گژھان، مگر أڑۍ چھِ یِہوٚے ناوَکھ کماوان۔ کیٛاہ کماوان؟ ہے، پتہٕ آسن ونان، خۄجہِ صٲب چھُ ژور عمرہ کٔرِن۔ کٔژ عمرہ؟ ژور عمرہ۔ عمرہ کرُن چھُ سُنت کِنہٕ فرض؟ کیٛاہ چھُ؟ سُنت۔ مُسلمان ننگہٕ کورِ پردٕ کرُن چھُ فرض۔ ہاں ہاں۔ غریٖبس اتھٕ روٚٹ کرُن کیٛاہ چھُ؟ بہٕ ونہٕ نہٕ تۄہہِ کعبہٕ چھُنہٕ گژھُن، کٔرِو زیارت۔ اَن اَکہِ لٹہِ اگر ژٕ کعبہٕ گوٚوُکھ، ٹھیٖک چھا؟ ژےٚ کیٛاہ پانٛژھ چکر لگاوٕنۍ؟ غریٖب کوٗر چھِ، سۄ چھِ ننگے۔ کوریو لاجہِ خۄدکٔشی کرنہِ۔ کیٛاہ لاجکھ کرنہِ؟ یہِ گژھان رٮ۪تس منٛز ترٛیٚیہِ لٹہِ عمرہس۔ یہِ دِوان 10 10 دۄہ۔ کیٛاہ دِوان؟ أمۍ ٹرینڈ لگٲومٕژ۔ لگاوان چکرا، لونہٕ پونٛسن، سوٗد پونٛسن، لُکن کھٮ۪وان حرام ہیرسہٕ دالہٕ والن۔ مےٚ ووٚن نا، سٲری چھِنہٕ ہِوی۔ ہاں؟ أڑۍ چھِ گژھان حلال پونٛسن پٮ۪ٹھ، مگر یِم تِم حلال وٲلۍ تہِ چھِ گژھان، تِم چھِنہٕ غریٖبن پرٛژھان زانٛہہ۔ زانٛہہ پرٛژھن نہٕ ہمسایس، خبر وایہِ چھُسا، خبر بتہٕ موٚنٛڈ چھُسا۔ یہِ لگاوان چکرا چکرا، بران لچھا لچھا، کیٛاہ بران؟ ہتا، غریٖب کوٗرا وٲلۍ زِ نکھٕ۔ حج کرُن گوٚو پوٚزُے۔ ییٚلہِ ژےٚ حج چھُے نا فرض، کر اکھ حج۔ ژےٚ کتھ وۄنۍ ژور کرٕنۍ؟ ژےٚ کتھ ژورِ لٹہِ گژھُن حجس؟ ہاں، اہلِ علم چھِ ییٚتہِ کران واریاہ عمرہ حج، ٹھیٖک چھا؟ مگر تِم چھِنہٕ اکثر پننٮ۪ن پونٛسن کران کینٛہہ۔ تتھ کیٛاہ وجہ چھُ؟ تِمن چھِ نِوان کمپنی، کیٛازِ گایڈنس چھِ آسان کرٕنۍ۔ لُکس 200 چھِ عمرہس، ٹھیٖک چھا؟ یِمن چھَنہ گایڈنس کرٕنۍ، تِمن چھِ نِوان گایڈ۔ سُہ چھُ الگ مسلہٕ۔ مسلہٕ چھُ ییٚمۍ سُنٛد نہ چھُ گایڈ، نہ چھُ کینٛہہ، گرِ بِہِتھ لگاوان چکرا۔ ونٛدس لٔجِس چِلے کلانس تۭر، دپان، بہٕ گژھے عمرہس۔ کوٚت؟ ہتا غریٖبس کر تہٕ مدد۔ عمرہ کرُن سُنت، غریٖب کھیاوناوُن چاوناوُن چھُ فرض۔ کیٛاہ؟ اسہِ چھِ بٕتھِ کنۍ، امی ٲسۍ أسۍ دپان، بیت المال کٔرۍتو جمع۔ کیٛاہ کٔرۍتو؟ بیت المال بنٲوتو۔ پتہٕ ٲسۍتو غریٖبن کران اتھٕ روٚٹ۔ ہسپتالس منٛز آسہِ لا علاج، تٔمِس کٔرۍتو مدد۔ کیٛاہ کٔرۍتو؟ غریٖب کورٮ۪ن کٔرۍتو مدد۔ اسہِ بوٚر فی رٮ۪تھ، باسیو چِلے کلانس شیٖن پیوٚو بوٚڑ تہٕ لگوو أمۍ عمرہ ٹکٹ۔ لگاو چکر۔ امی فرموو اللہ تعالیٰ ہن، کامیاب گژھن وعملوا الصالحات، نیک عمل کرن وٲلۍ۔ بہرحال، بہٕ چھُس یژھان ونُن، عمرہ کرُن تہِ گوٚو پوٚز، کٔرِو، منع ما چھُ؟ فرض تہِ گوٚو پوٚزُے، حج کر، مگر غریٖبن تہِ تھاو خیال، مسکیٖنن تہِ تھاو خیال، ہمساین تھاو خیال، رشتہٕ دارن تھاو خیال۔ سمجھا کیٛاہ یِوان؟ اور بھی دکھ ہے زمانے میں محبت کے سوا۔ صرف مہ تھاو عمرہسٕے یوت نظر، دیٖن چھُ یُتُے۔ اور بھی دکھ ہے زمانے میں محبت کے سوا، راحت اور بھی ہے وصل کی راحت کے سوا۔ وعملوا الصالحات، نیک عمل، یتھ منٛز نہٕ ریاکٲری آسہِ۔ اکثر لُکھ چھِ کران کٲم، گٔے حجس عمرس، تتہِ لاگان سیلفی تُلنہِ۔ سمجھ چھا یِوان؟ دِکھاوٕ گژھان۔ اللہ تعالیٰ کٔرِن اخلاص للہیت عطا۔ بہرحال، سٲری چھِنہٕ ہِوی کینٛہہ۔ نمبر 2، عملِ صالحات گٔے، یۄس انسانس مرنہٕ پتہٕ چالو روزِ، عملِ صالحات۔ مثال کے طور پر، کِہُر بنووُن کُنہِ جایہِ، ضروٗری کتھا، یوٚتانۍ اتھ ترٛیش چیٚنۍ، یہِ گٔے بہتریٖن عملِ صالح۔ کیٛاہ گٔے؟ چالو چھےٚ نا؟ ہاں؟ اولاد بنووُن حافظِ قرآن، کیٛاہ بنووُن؟ حافظِ، پانہٕ گُزریو، ہُہ ییٖتہن بچن پرنایہِ، ییٖتہن سُہ حافظ بنایہِ، ییٚمہِ ییٚمہِ ساتہٕ سُہ قرآنس پرِ، الحمدللہ رب العالمین۔